اسلام علیکم سٹوڈنٹس، یہ چھُ کلاس فسٹ، یُس اسہِ آز ٹاپِک چھُ یتھ چھُ ناو ایڈِشن، تہٕ بہٕ ہاوٕ تۄہہِ میتھس پٮ۪ٹھ تہِ، تہٕ یہِ چھُ پیج نمبر 48-49، ڈیٹ چھُ اتھ 2017، تۄہہِ ہاوٕ بہٕ میتھس پٮ۪ٹھ تہِ، بہٕ چھُس تۄہہِ پیج نمبر 48 پٮ۪ٹھ، تہٕ گۄڈنیُک یُس چھُ یتھ ایڈِشن چھِ ونان أسۍ، ایڈِشنس منٛز سِمپلی کیاہ چھِ کران کٲم، أسۍ چھِ نمبر کران پُٹِنگ نمبر ٹُگیدر، یعنی 2 یا 3 نمبر یا دۄیو کھۄتہٕ زیادٕ نمبر چھِ أسۍ کران کٲم، یِم چھِ أسۍ رلاوان ایڈ کران، اتھ ونان أسۍ ایڈِشن. ایڈِشن سِمپٕل چھِ کران أسۍ ڈِنوٹ پٕلس ساینس سۭتۍ، کمہِ سۭتۍ پٕلس ساینس سۭتۍ، یعنی ایڈِشن چھِ ہاوان أسۍ گیم ساینس سۭتۍ، یتھ چھِ ونان أسۍ پٕلس ساین، ٹھیٖک چھا؟ تو یِم چھِ اسہِ کاوُنٛٹ کرٕنۍ ییٚتہِ، کاوُنٛٹ مطلب گٔے گٔنٛزراوٕنۍ، یعنی 1, 2, 3, 4 یتھ چھُ لیکھُن 4، 1, 2, 3, 4, 5 یتھ چھُ لیکھُن 5، پتہٕ یِم چھِ ٹوٹل گٔنٛزراوٕنۍ، 1, 2, 3, 4, 5، 5 تہٕ 4 گٔے 9، ییٚتی یتس 9، یعنی ییٚلہِ أسۍ کران چھِ یِتھ کٔنۍ پتہٕ 4 تہٕ بۄن کَنۍ چھِ لیکھان أسۍ 5، یِم زٕ چھِ کران أسۍ ایڈ، یِمن دۄن چھِ کران أسۍ پٕلس، 5, 4 چھِ یِمن 9. یِتھے کٔنۍ أسۍ اگر تُہۍ سِمِلرلی وٕچھو، ییٚتس چھِ یِم گٔنٛزراوان 1, 2, 3, 4, 5, 6, 7، تہٕ بیٚیہِ گٔے یِم 1, 2 تہٕ 3، 7, 3 چھِ یِوان 10، یِتھے کٔنۍ چھِ أسۍ یِم جایہِ لیکھان پتہٕ 7 تہٕ 3 کٔژ گٔے 10، کوتاہ گوٚو 10، گوٚو ییٚتہِ لیکھِو تُہۍ 10، شاباش. یِتھے کٔنۍ گٔنٛزراوو أسۍ یِم 1, 2, 3, 4, 5, 6 ییٚتہِ چھِ 6، 1, 2, 3, 4, 5, 6, 7, 8, 9 ییٚتہِ چھِ 9، 9 تہٕ 6 کٔژ گٔے 18، گوٚو 6 تہٕ 9، اگر تُہۍ یِم زٕ کٔرِو گٔنٛزرٲیِو 1, 2, 3، 9 تہٕ 6 گٔے 18، یِم گٔے 18، ٹھیٖک چھا؟ شاباش. تہٕ وٕنہِ چھِ یَتھ ایڈ کَران نمبٲرٕس، بَس سِمپٕل چھِ اَسہِ یِم بالہٕ ترٛاوٕنۍ، تۄہہِ چھُو کاپہِ پٮ۪ٹھ کَرٕنۍ کٲم، تہٕ بالہٕ چھِ ترٛاوٕنۍ یِتھ کٔنۍ، مِثال یِم چھِ کٔژ بالہٕ، 1, 2, 3, 4 تہٕ 5، یِم کٔژ چھِ، 1, 2, 3, 4, 5, 6, 7، یعنی یِم چھِ 5، بیٚیہِ چھِ 7، ییٚلہِ أسۍ یِمَن دۄن کَرو أسۍ پٕلَس، کِتھ کٔنۍ کَرو، یِم دِ لیکھو 5، یِم دِ لیکھو 7، 7, 5 کٔژ گٔے 10، گوٚو یَتھ ڈَبَس منٛز یی 12، ٹھیٖک چھا؟ شاباش. یِتھَے کٔنۍ تہِ اگر وٕچھو، مِثال یِتھَے کٔنۍ چھِ یِم گٔنٛزراوٕنۍ 1, 2, 3, 4, 5، 5 پٕلَس 1, 2, 3, 4, 5, 6, 7، 8، 8, 5 کٔژ گٔے، شاباش، 8, 9, 10, 8, 9, 10, 12, 13، ییٚتہِ کیٛاہ یی 13، ییٚتہِ یی 13، ٹھیٖک چھا؟ شاباش. یِتھَے کٔنۍ چھِ ییٚتہِ لیکھِتھ 9، گوٚو ییٚتٮ۪س ترٛاوٕنۍ 9 بالٕز، یعنی 1, 2, 3, 4, 5, 6, 7, 8, 9، پَتہٕ کٔرِو سُہ کَلرا ہنا، تہٕ بِلکُل یِم چھِ یِمَے یِژھٕے بالہٕ بَناونہِ، 9 بالہٕ، تہٕ ییٚتَس کٔژ چھِ بَناوٕنۍ، 6، 1, 2, 3, 4, 5, 6، ٹھیٖک چھا؟ ییٚلہِ تُہۍ یِم بَنٲیِو، پَتہٕ گٔنٛزرٲیِو یِم ٹوٹَل، 1, 2, 9، 9 تہٕ 6 کٔژ گٔے 18، گوٚو ییٚتہِ کیٛاہ یی 9 تہٕ 6 گٔے 18، گوٚو 9، 9 کوٚر اَسہِ ایڈ کَتھ سۭتۍ، 6 سۭتۍ، 9 تہٕ 6 کوٗتاہ گوٚو 18. یِتھَے کٔنۍ چھِ ییٚتہِ چھِ 3، اَمہِ مطلب گوٚو ییٚتٮ۪س چھِ 3، ییٚتٮ۪س چھِ 7، گوٚو ییٚتٮ۪س چھِ بَناوٕنۍ 7، 1, 2, 3, 4, 5 تہٕ 6 تہٕ 7، شاباش. 7 3 کٔژ گٔے، 7, 8, 9, 10، 7, 8, 9, 10، گوٚو ییٚتہِ چھِ 10، ییٚتٮ۪س گٔے 3، 7 3 کٔژ گٔے 10، شاباش. یِتھَے کٔنۍ چھِ ییٚتَس 3 تہٕ 3 گٔے 6، گوٚو ییٚتہِ چھِ اَسہِ 6، یِم چھِ 9، ییٚتٮ۪س چھِ بَناوٕنۍ 9 بالہٕ، 1, 2, 3, 4, 5, 6, 7, 8, 9، تہٕ ییٚتہِ گوٚو 9 تہٕ 6 کٔژ گٔے 18، تہٕ 6 یِم جایہِ 9، 7 تہٕ 9 گٔے 18. آز گوٚو یُتُے، آز کٔرِو تُہۍ یہِ گَرِ، یہِ ہَنا ییٚتہِ پٮ۪ٹھ تۄہہِ ہوم ؤرٕک، تہٕ باقٕے وٕچھو بیٚکِس کلاسَس منٛز.